السلام علیکم دوستو، میں آپ کو ویلکم کرتا ہوں اپنے چینل میں۔ دوستو، مجھے امید ہے کہ آپ بہت ہی اچھے سے ہوں گے۔ ییٚتہِ چھُ کتھ تام علاقس اندر، مےٚ چھُنہٕ یاد، شاید فیاض احمد چھُس ناو، سُہ تہِ چھُ مینٹلی انساؤنڈڈ، مگر کوٗتاہ ناجٲیز فٲیدٕ تُل تٔمِس وقتہٕ کیو جوانو۔ مگر یاد ہا تھٲیزیو میانیو دیٖدٕ مُسلمانو، اگر عام تۄہہِ غلطی کٔرِو، تتھ کرِ مغفرت پروردگار، مگر اگر کٲنٛسہِ مینٹلی انساؤنڈس ناجٲیز فٲیدٕ تُلوٕ تۄہہِ، دۄگنہٕ عذابس اندر کریو تۄہہِ گرفتار ذات ذوالجلال حضرت اللہ جل جلالہ و جل ذکرہ۔ تٔمِس چھُکھ اکھ ٹائٹل دیُتمُت أمِس فیاض صٲبس، فیاض سکارپیو کیٛاہ تامتھ۔ اور امہِ سۭتۍ چھُ مُسلمان وٕنکیٚنس وقتُک جوان ناجٲیز فٲیدٕ تُلان، پتہٕ چھُس ایڈورٹائزمنٹ کرناوان، فلٲنۍ دُکانس پٮ۪ٹھ نِوان، فِستٲنۍ دُکانس پٮ۪ٹھ نِوان۔ اور سُہ تہِ کیٛاہ ونان چھُ؟ اگر خیر خواہی ہٕنٛز کتھ ونہِ ہا، مُسلمان ونہِ ہا ٹھیٖک چھُ، مگر تٔمِس بِچارس چھُنہٕ کلام تہِ سیوٚد تگان کرُن۔ اور بعض اوقاتن تٔمۍ سٕنٛدِ زبٲنۍ منٛز تِم الفاظ نیران یِم نہٕ شریعتس اندر لاگو۔ مگر تٔمِس بِچارس کتہِ چھُ پتہ، یہِ سورُے گۄناہ، یہِ سورُے زوال چھُ تِمن جوانن ہٕنٛدِ خٲطرٕ، یِم جوان أمِس معصوم جوانس چھِ استعمال یِوان کرنہٕ۔ میانیو عزیز مُسلمانو، أمِس فیاض ناو کِس أمِس مُسلمانس، أمۍ سُنٛد مول اوس انٹرویو دِوان، دپان اوس، ہتہٕ حظ کورِ چھم، نیٚچو چھُم، یہِ چھُ مینٹلی انساؤنڈڈ، وٕنکیٚنس چھُ ڈوکھ بننٕچ ضروٗرت، مدد کرنٕچ ضروٗرت۔ ارے بھائی، ان کا جب مکان ہم دیکھتے ہیں، تِہُنٛد مکان چھُ واریاہ پست، تِہُنٛد رہن چھُ واریاہ پست، تِم چھِ واریاہ کمزور تہٕ غریبی اندر حالاتس۔ مگر مُسلمان چھُنہٕ وُنہِ تہِ بیدار اتھ معاملس اندر گوٚمُت۔ اوے چھنہٕ سانٮ۪ن جوانن حفاظت۔ سٲنۍ جوان چھِ کل تہِ تبٲہی اندر، سٲنۍ جوان چھِ کل تہِ حادثاتن اندر آسان مبتلا۔ اس کی وجہ یہی ہے، یِمو تُل ناجٲیز فٲیدٕ یِمن معصوم مُسلمانن، یِم مینٹلی انساؤنڈڈ آسان، پتہٕ چھُس تتھ طریٖقس اندر استعمال کران، یِتھ پٲٹھۍ أمِس شبیر حنبلیس کوٚرُکھ استعمال، اور پتہٕ کٔرۍ تٔمۍ تِم الفاظ یِم شرکیہ الفاظ ٲسۍ، یِم نہٕ جٲیز ٲسۍ اسلامس اندر، یِم نہٕ جٲیز ٲسۍ دِتمٕتۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ چھُ مُسلمانس اتھ معاملس اندر وٲنِج شیہلان، ییٚلہِ بدسلوٗکی چھِ یِم کران، یِم مینٹلی انساؤنڈڈ پرسن، بدسلوٗکی ییٚلہِ یِم کران چھِ قرآنس متعلق یا رسول رحمت صلی اللہ علیہ وسلمس متعلق، پتہٕ چھکھ وٲنِج شیہلان یِمن جوانن۔ مگر یاد تھٲیزیو، اگر یِہوٚے حالت تھٲوٕ جٲری سٲری، گۄڈٕ چھُ نظرِ یِوان یِہوٚے۔ مُسلمانو، وراثت ٲس قرآنِ مجیدس سۭتۍ مضبوٗط رشتہٕ کرُن، وراثت ٲس سیرت مبارکہ سۭتۍ مضبوٗط رشتہٕ کرُن، مگر پرٛٮ۪تھ سایڈٕ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، یِمے۔ دوستو، آپ لوگوں نے یہ ویڈیو کلپ دیکھی ہوگی۔ دوستو، پلیز کسی کا مذاق مت بنایا کرو، یہ بہت ہی بڑا گناہ ہے۔ دوستو، آپ کی کیا رائے ہے اس کے ریلیٹڈ، آپ مجھے کمنٹس میں ضرور لکھیں۔ ملتے ہیں کسی نئے ویڈیو میں، تب تک کے لیے اللہ حافظ۔